السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class 10th, chapter number 4, subject physics, magnetic effect of electric current. Actually چھِ مےٚ پننِس سکوٗلس منٛز فزکس ژور چیپٹر پرنٲومٕتۍ۔ پوٗنٛژِم چیپٹر اوسُس بہٕ یِہوٚے چیپٹر تتہِ پرناوان، magnetic effect of electric current. مےٚ اوس لگ بگ یہِ تہِ نٮ۪صٕف مۄکلومُت، تہٕ البتہ کینٛہہ آوُٹ سایڈ سکوٗلٕکۍ سٹوڈنٹس تہِ چھِ میٲنۍ یِم فیس بُک لایِو ویٖڈیو وٕچھان یا یوٗٹیوٗب یا وٹس ایپس پٮ۪ٹھ چھِ اَسہِ کینٛہہ الگ سکوٗلن ہٕنٛدۍ تہِ ایڈ۔ تَمہِ سبہٕ کرٕ بہٕ یہِ رِپیٖٹ گۄڈٕنِکی پٮ۪ٹھٕے chapter, magnetic effects of electric current یا magnetic effect of electric current, class 10th, chapter number 4, subject physics. گۄڈٕنیتھ وَنہٕ بہٕ magnetic effect of electric current کیٛاہ گوٚو، لفظی مطلب کیٛاہ چھُ اَتھ؟ لفظی مطلب گوٚو کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ تہِ کُنہِ وایَر، کُنہِ تارِ مٔنٛزۍ کرنٹ چھُ پکان، اگر أسۍ تتھ نزدیٖک نِمو کانٛہہ میگنیٹ، تتھ چھُ سُہ پانس کُن اٹریکٹ کران۔ کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ تہِ کُنہِ کنڈکٹر مٔنٛزۍ کرنٹ چھُ پکان، پتہٕ اگر أسۍ تتھ کانٛہہ نزدیٖک چیٖز نِمو، یا نِموس میگنیٹک چیٖز، یا نِموس کانٛہہ میگنیٹ، تتھ کرِ سُہ پانس کُن، یا کرٮ۪س اٹریکٹ، یا کرٮ۪س رِپیل۔ تتھ چھِ دپان magnetic effect of electric current. Again, بہٕ کرٕ چیپٹرُک لفظی مطلب بیٚیہِ repeat. Magnetic effect electric current گوٚو کٲشِر پٲٹھۍ، ییٚمہِ ساتہٕ تہِ کُنہِ کنڈکٹر مٔنٛزۍ الیکٹرکسٹی پکان چھِ، پاور پکان چھُ، أسۍ یہِ ہسا چھِ ساینٹِسٹو پروٗف کوٚرمُت، اتھ نزدیٖک اگر أسۍ کانٛہہ میگنیٹک چیٖز نِمہون یا نِمہون میگنیٹ کانٛہہ، تتھ کرِ سُہ آیدر پانس کُن اٹریکٹ یا کرٮ۪س پانس کُن رِپیل۔ That means, ییٚمہِ ساتہٕ تہِ کنڈکٹر مٔنٛزۍ کرنٹ چھُ پاس گژھان، سُہ ہسا چھُ شو کران میگنیٹک ازم، میگنیٹ ازم تتھ منٛز ڈیولپ گژھان۔ یتھ منٛز چھُ یِوان گۄڈٕنیُک ٹاپک یُس بہٕ تۄہہِ سۭتۍ ڈِسکس کرٕ، بیسک پراپرٹیز آف میگنیٹ۔ میگنیٹن ہٕنٛز بیسک پراپرٹی کیٛاہ چھِ آسان؟ گۄڈٕنیتھ وَنہٕ بہٕ میگنیٹٕچ سمپل ڈیفینیشن کیٛاہ چھِ۔ یُس یہِ میگنیٹ آسان چھُ، میگنیٹٕچ سمپل ڈیفینیشن، میگنیٹ ہسا وَنو أسۍ تتھ چیٖزس یُس اٹریکٹ چھُ کران باقٕے میگنیٹک سبسٹنسس پانس کُن۔ باقین میگنیٹک چیٖزن چھُ سُہ پانس کُن اٹریکٹ کران۔ گۄڈٕنیتھ دَپہٕ بہٕ میگنیٹک چیٖز کٕم گٔے؟ میگنیٹک چیٖز گٔے تِم چیٖز یِمن میگنیٹ پانس کُن اٹریکٹ چھُ کران۔ فار ایگزامپل، شِشتٕر۔ شِشتٕر اگر أسۍ میگنیٹسس نزدیٖک نِمو، میگنیٹس نزدیٖک نِمو، تتھ چھُ سُہ اٹریکٹ پانس کُن کران۔ فار ایگزامپل، وُنۍ چھُ پلاسٹک۔ پلاسٹک نِمو أسۍ کُنہِ میگنیٹس نزدیٖک، تتھ کرِ نہٕ سُہ پانس کُن اٹریکٹ کینٛہہ۔ أسۍ دَپو پلاسٹک چھُنہٕ میگنیٹک چیٖز کینٛہہ۔ تیٚلہِ وَنہٕ بہٕ اَمِچ ڈیفینیشن وَنس اگین۔ یُس ہسا میگنیٹ آسان چھُ، سُہ چھُ باقٕے میگنیٹک سبسٹنسن پانس کُن اٹریکٹ کران، لائک آیرنس، کوبالٹس، نِکلس، ایٹسٹرا، ٹُوٲرڈس اِٹ، پانس کُن۔ یا چھِ ہٮ۪کان یہِ بیٚیہِ کُنہِ میگنیٹس آیدر اٹریکٹ کٔرِتھ یا کَرٮ۪س پانس کُن رِپیل۔ وۄنۍ وَنہٕ بہٕ انگلش پٲٹھۍ اَمِچ definition. A magnet can attract magnetic substances like iron, cobalt, nickel, etcetera towards it. یہِ چھُ یِمن پانس کُن اٹریکٹ ہٮ۪کان کٔرِتھ۔ یُس سۄ اٹریکشن آسان چھِ میگنیٹس، سۄ چھِ اندن پٮ۪ٹھ زیادٕ آسان۔ فار ایگزامپل، یورٕ کِس اندس تہٕ یورٕ کِس اندس چھُ آسان اٹریکشنُک پاور زیادٕ۔ کٲشِر پانس کُن چھِ زیادٕ ہٮ۪کان کھِچِتھ، تہٕ یِمن پوینٹن پٮ۪ٹھ میگنیٹس اٹریکشن چھِ زیادٕ آسان، تِمن چھِ أسۍ پول۔ پول گوٚو، اگر أسۍ کانٛہہ میگنیٹ نِمو، ییٚتٮ۪س امِچ اٹریکشن زیادٕ آسہِ، تتھ چھِ ونان poles. The attraction appears maximum near the ends. اینڈن نِش چھِ یہِ زیادٕ آسان، of the magnet called as poles of the magnet. تِمن چھِ أسۍ دپان poles of the magnet. For example, یہِ چھُ اکھ میگنیٹ، بار میگنیٹ، یتھ چھِ ییٚمہِ سایڈٕ نارتھ پول، ییٚمہِ سایڈٕ چھُ ساوُتھ پول۔ یِمن جاین چھِ اٹریکشن زیادٕ آسان۔ امہِ پتہٕ چھُ بیاکھ امپارٹنٹ پوینٹ یہِ تھاوُن یاد، لائک پولز رِپیل۔ اگرے ہِوی پول تہٕ نارتھ پول نِموکھ أسۍ پانہٕ ؤنۍ نزدیٖک، یِم ہاین رِپیل۔ یہِ آسہِ تۄہہِ وٕچھمُت تہِ، اگر تۄہہِ کٲنٛسہِ میگنیٹس اتھس کٮ۪تھ تھٲیِو، ییٚلہِ أسۍ نارتھ نارتھ ہیوٗ، تِم چھِ نژناوان اتھس تھوڑا۔ تہٕ البتہ وۄنۍ اگر أسۍ ساوُتھ تہٕ نارتھ تھاووکھ، تِم کرن پانہٕ ؤنۍ اٹریکشن۔ بیاکھ پوینٹ چھُ یاد تھاوُن، magnetic poles always exist in pairs. اگر أسۍ سمپل لۄکُٹ ٹُکڑٕ تہِ نِمہون اکھ میگنیٹ، تتھ چھُ ضروٗری آسان اکھ نارتھ پول، بیاکھ چھُ آسان کیٛاہ؟ South pole. کٲشِر پٲٹھۍ مانو پول چھُنہٕ ایگزسٹ کران کینٛہہ۔ مانو پول گوٚو کٲشِر پٲٹھۍ یتھ اَکُے آسہِ، نارتھٕے یوت یا ساوُتھٕے یوت۔ اتھ چھُ ضروٗری آسان نارتھ پول۔ تھوڑا بہت انگلش پٲٹھۍ۔ A magnet can attract magnetic substances like iron, cobalt, nickel, etcetera towards it. یہِ چھُ میگنیٹک چیٖزن پانس کُن اٹریکٹ کران۔ The attraction appears maximum near the ends of the magnet, called as poles of the magnet. یہِ اٹریکشن چھِ آسان زیادٕ اندن پٮ۪ٹھ، اینڈسن پٮ۪ٹھ، یِمن چھِ أسۍ ونان۔ تہٕ یِم نارتھ پول تہٕ نارتھ پول، اگر ہیوی پول آسن، نارتھ تہٕ نارتھ، تِم کرن پانہٕ ؤنۍ رِپیل، تِم گژھن دوٗر پانہٕ ؤنۍ۔ تہٕ البتہ اگرے وۄنۍ ساوُتھ تہٕ نارتھ آسہِ، یِم گژھن پانہٕ ؤنۍ اٹریکٹ۔ امہِ پتہٕ چھِ بیٛاکھ یاد تھاوُن، اگر أسۍ لۄکُٹ سے لۄکُٹ تہِ میگنیٹ نِمون، تتھ چھِ کٲشِر پٲٹھۍ آسان زٕ پولز، اکھ چھِ آسان نارتھ پول تہٕ بیٛاکھ چھِ آسان ساوُتھ پول۔ امہِ پتہٕ دوٚیِم کوسچن، ویری امپارٹنٹ کوسچن چھُ یہِ 12تھس خٲطرٕ تہِ، اگر کانٛہہ 12تھُک لڑکہٕ تہِ چھُ وٕچھان، اورسٹڈ۔ امہِ پتہٕ چھِ آز اَسہِ گۄڈٕنیُک ٹاپک ییٚمہِ چیپٹرُک، یتھ أسۍ ونان چھِ اورسٹڈ ایکسپرمنٹ، ویری امپارٹنٹ۔ یہ اورسٹڈ ایکسپرمنٹ ایگزام میں آ سکتا ہے، بہت اچھا کوسچن ہے، ہر کٲنٛسہِ پزِ۔ ایکسپرمنٹ چھُ، یہِ چھُ واریاہ اہم کوسچن، ایگزامس ہیٚکہِ یہِ یِتھ۔ اور ایکسپرمنٹ وٕچھِو حظ، ایکسپرمنٹ کیٛاہ گوٚو؟ سمپل سے سمپل وٲڈ، تِکیٛازِ ٹایم چھُ کم، بہٕ ہٮ۪کہٕ نہٕ تیٖژاہ زیادٕ انفارمیشن ؤنِتھ کینٛہہ۔ تہٕ ییٖژاہ سکوٗل پٮ۪ٹھ چھِ ہٮ۪کان ؤنِتھ، تِکیٛازِ سکوٗل پٮ۪ٹھ چھُ 30 مِنٹ کلاس آسان، ییٚتہِ چھُ 5 یا 7 مِنٹن منٛز یہِ کلاس پٮ۪وان کنکلوٗڈ کرُن، تہٕ سٹڈی مٹیریل آسہِ واٹس ایپس پٮ۪ٹھ ایویلیبل۔ اورسٹ اکھ ساینٹسٹ چھُ، ییٚمِس ناو چھُ ہینس کرسچن اورسٹڈ۔ أمِس چھُ أمِس ساینٹسٹس ناو ہینس۔ تیُتھ کوٚر یہِ ایکسپیرمنٹ اِن 1820، 1820۔ مگر ییٚلہِ أمۍ ایکسپیرمنٹ کوٚر، یہِ اوس نہٕ اَمچی کٲم کران کینٛہہ۔ کٲشِر پٲٹھۍ أمِس گوٚو یہِ اچانکن یہِ ایکسپیرمنٹ۔ تِکیٛازِ اَکہِ دۄہ توٚر مےٚ بچن أکِس کلاس سکوٗلس منٛز کوسچن، دوٚپُن، ہے سر، یُس یہِ اورسٹڈ ایکسپیرمنٹ چھُ، کیٛاہ لیبارٹری منٛز کران؟ یہِ چھُ تٔمِس گوٚمُت بِچارس ایکسیڈنٹلی، اچانکن گوٚو تٔمِس۔ اِن 1820، ہینس کرسچن اورسٹڈ یُس اکھ ساینٹسٹ چھُ، أمۍ کٔر رِلیشن شِپ ڈسکور، أمۍ وٕچھ پانہٕ ؤنۍ رشتہٕ کٲشِر پٲٹھۍ الیکٹرسٹی تہٕ میگنیٹزمس۔ الیکٹرسٹی تہٕ میگنیٹزمس وٕچھ أمۍ پانہٕ ؤنۍ اکھ رشتہٕ۔ أمۍ کیٛاہ رشتہٕ وٕچھ؟ أمۍ وٕچھ، أمۍ دوٚپ، ییٚمہِ ساتہٕ، وٕچھِو، بہٕ تارٕ تۄہہِ تھوڑا بہت سمجھ، تِکیٛازِ یہِ گژھِ ییٚتہِ سامان ایویلیبل آسُن۔ أمۍ دوٚپ، یہِ نیوٗ مےٚ اکھ ساینٹسٹس ناو ہینس کرسچن اورسٹڈ۔ وٕچھِو، أمۍ کیٛاہ کٔر کٲم؟ أمۍ نیوٗ اکھ کرنٹ کیرینگ کنڈکٹر، کٲشِر پٲٹھۍ چھُ پکان، یہِ نیوٗ مےٚ فار ایگزامپل کنڈکٹر۔ أمۍ تھوٚو اتھ نزدیٖک اکھ میگنیٹک نِڈل۔ میگنیٹک نِڈل آسہِ اَڑیو سٹوڈنٹو کلاس سکوٗلن منٛز، مےٚ چھُ پننٮ۪ن سٹوڈنٹن ہوومُت، یہِ چھِ آسان برابر گرِ ہٕنٛدۍ پٲٹھۍ۔ ییٚلہِ اَتہِ کُنہِ کانٛہہ چیٖز اگر أسۍ میگنیٹس نزدیٖک چھِنہ نِوان، یُس یہِ سٕژن ہِش اتھ آسان چھِ، یہِ چھِ ہاوان ڈِفلیکشن۔ البتہ اگر أسۍ یہِ نِمہون یہِ کُنہِ نان میگنیٹک چیٖزن، وۄنۍ زن تھاوون أسۍ سیرِ نِش، تتہِ ہاوِ نہٕ ڈِفلیکشن کینٛہہ۔ ییٚلہِ تارِ مٔنٛزۍ اوس کرنٹ پکان یہِ کِتھ پٲٹھۍ، أمۍ نہِ یِہے نِڈل ٲس۔ ون سیکنڈ، نیٹ پرابلم چھِ ییٚتہِ۔ کیرینگ کنڈکٹر، اتھ نزدیٖک نِیہِ میگنیٹک نِڈل، یتھ أسۍ کمپاس نِڈل ونان چھِ۔ ییٚلہِ اتھ نزدیٖک نِیہِ أمۍ، یہِ اچانک ٲس أمِس پیٚمٕژ یہِ، تہٕ یُس یہِ نِڈل ہٲو، أمۍ نِڈلہِ کوٚر ڈِفلیکشن۔ That mean مےٚ ووٚن گۄڈے تۄہہِ، یۄس یہِ نِڈل آسان چھِ، یہِ چھِ اَسہِ ضروٗرت لگان کانٛہہ چیٖز چیک کرُن، یہِ چیٖز چھا میگنیٹک کِنہٕ نہ۔ اگر یہِ چیٖزس نزدیٖک نٔژ اورٕ یورٕ، پن گرِ سٕژن نژان چھِ، سُہ چیٖز چھُ آسان میگنیٹک، کٲشِر پٲٹھۍ سُہ چھُ آسان میگناتیٖس۔ اگر نہٕ یہِ نژے، سُہ چیٖز چھُنہٕ میگنیٹک آسان کینٛہہ۔ ییٚلہِ أمۍ کٲشِر پٲٹھۍ یَتھ کنڈکٹرس نزدیٖک نیوٗ، یُس یہِ نِڈل چھِ، یہِ کیٛاہ؟ یہِ نِڈل نژے اورٕ یورٕ۔ That mean یُس یہِ کرنٹ چھُ، یُس یہِ کنڈکٹر چھُ، یہِ ہسا چھُ میگنیٹ، تِکیٛازِ یۄس نِڈل نژے۔ أمۍ دوٚپ، he accidentally discovered that، اچانکن گوٚو أمِس یہِ، أمۍ وُچھ، a compass needle، ییٚلہِ أمۍ اکھ کمپاس نِڈل نی، got deflected when placed near a current carrying conductor۔ ییٚلہِ اَسہِ کرنٹ کیرینگ کنڈکٹرس نزدیٖک تھٲو، یُس یہِ نِڈل ٲس، یہِ ہسا نٔژ اورٕ یورٕ۔ On reversing the direction، وٕنکیٚس چھِ ڈایریکشن فار ایگزامپل کنڈکٹرس، ییٚلہِ یِم ڈایریکشن کَرن وٕنکیٚس فار ایگزامپل اپوزِٹ، مطلب اورے یِتھ پٲٹھۍ چھُ وٕنکیٚس کھسان کنڈکٹر، تہٕ یُس یہِ نِڈل تَتھ زَن آسہِ گژھُن یُکُن فار ایگزامپل رِپیٖٹ، یہِ ہسا گٔے وٕنکیٚس اپوزِٹ ڈایریکشن منٛز نِڈل گٔے۔ On reversing the direction of current, the needle moves in opposite direction، یہِ ہسا گٔے اپوزِٹ ڈایریکشن موٗو۔ امہِ مطلب کیٛاہ کوٚر اَسہِ کٲشِر پٲٹھۍ، اَسہِ کیٛاہ کوٚر امہِ منٛز حٲصِل، اَسہِ کیٛاہ سبق کوٚر امہِ ایکسپیرمنٹ حٲصِل؟ So we can found from his experiments، اَسہِ وُچھ فرام تَہنٛزو ایکسپیرمنٹو پٮ۪ٹھ، اورسٹڈ ایکسپیرمنٹو پٮ۪ٹھ، that current carrying conductor behaves as magnet. أمۍ دوٚپ، یُس یہِ کرنٹ کیرینگ کنڈکٹر آسان چھُ، یہِ ہسا چھُ بِہیو کران ایز میگنیٹ۔ کٲشِر پٲٹھۍ چھُ میگناتیٖسٕکۍ پٲٹھۍ کٲم کران، یُتھ پٲٹھۍ میگناتیٖس آسان چھُ۔ The direction of the magnetic field due to current in a wire is given by Ampere's swimming rule. امِچ ڈائریکشن چھِ یِوان دِنہٕ بائی ایمپیئرس سوئمنگ رول سۭتۍ۔ انشاءاللہ سُہ ٹاپک پرناو بہٕ صُبحن، ایمپیئرس سوئمنگ رول کیٛاہ گوٚو۔ یہِ وۄنۍ چھِ اتھ کرُن یتھ نارتھ پول تہٕ ساؤتھ پول چھُ کرُن چاک۔ نارتھ پول کُس چھُ، ساؤتھ پول کُس چھُ، تمِچ ڈائریکشن چھِ اکھ سمپل رول اَسہِ دِوان، یتھ أسۍ ونان چھِ ایمپیئرس سوئمنگ رول۔ انشاءاللہ الرحمن اگر بہٕ زِندٕ روٗدۍ، پگاہ آسہِ سُہ ٹاپک۔ تھوڑا کر بہٕ یہِ بیٚیہِ رِپیٖٹ، اورسٹڈ ایکسپیرمنٹ۔ اکھ ساینٹسٹ چھُ، ییٚمِس ناو چھُ ہینس کرسچن اورسٹڈ۔ أمۍ دیُت 1820س منٛز اکھ ایکسپیرمنٹ، یہِ أمۍ کٔر رِلیشن شِپ ڈِسکور الیکٹرسٹی تہٕ میگنیٹزمس۔ تہٕ أمۍ وُچھ اچانکن، أمۍ دوٚپ، ییٚمہِ ساتہٕ تہِ أسۍ تھاوان چھِن اکھ میگنیٹک نِڈل کُنہِ کنڈکٹرس نزدیٖک، کرنٹ کیرینگ کنڈکٹر، ییٚمہِ منٛز کرنٹ پکان آسان چھُ، یُس ہسا نِڈل آسان چھِ، یہِ ہسا چھِ ڈِفلیکشن ہاوان۔ مےٚ ووٚن تۄہہِ مسا تہِ، یہِ نِڈل چھِ تَمی ساتہٕ ڈِفلیکشن ہاوان، اگرے چیٖز آسہِ میگنیٹک۔ میگنیٹک میٖنز گوٚو یُس میگناتیٖسُک پٲٹھۍ کٲم آسہِ کران۔ ییٚلہِ أمۍ ڈِفلیکشن ہٲو، that means أمۍ دوٚپ کٲشِر پٲٹھۍ، یُس ہسا یہِ کرنٹ کیرینگ کنڈکٹر چھُ، یہِ ہسا چھُ بِہیو کران ایز میگنیٹ۔ اتھ ہسا یِم پراپرٹی آسن، اتھ چھِ آسان تمہِ کمچہِ پراپرٹی؟ میگنیٹچہِ۔ ییٚلہِ أمۍ ڈائریکشن چینج کٔر، فار ایگزامپل، تَنہٕ ٲس یِتھ پٲٹھۍ ڈائریکشن یپٲرۍ یپٲرۍ پکان، وۄنۍ اگر أسۍ یپٲرۍ یپٲرۍ پکناوو اَمِچ ڈائریکشن، یُس یہِ نِڈل تَنہٕ زَن گٔے یہِ پھر یُکُن موٗو، وۄنۍ گژھِ موٗو اپوزِٹ ڈائریکشن۔ تہٕ اَمِچ ڈائریکشن چھِ أسۍ دِوان میگنیٹک فیٖلڈ۔ وۄنۍ اگر أسۍ اکھ آسہِ کرُن نارتھ پول کُس چھُ، ساؤتھ پول۔